رب فرماوان، فلما آتاهما صالحا، بہٕ رب چھُسے گژھان مہربان، بہٕ رب چھُسے کران 9 رٮ۪تۍ، 8 رٮ۪تۍ، 7 رٮ۪تۍ۔ یہِ چھُ ربس تام۔ کُنہِ ساتہٕ چھُ 7 رٮ۪تُے بچہِ تہِ آسان، کُنہِ ساتہٕ 8 رٮ۪تۍ، کُنہِ ساتہٕ 9 رٮ۪تۍ کران پروردگار یِمن دۄن بٲژن بچہِ عطا۔ رب فرمان، فلما آتاهما صالحا جعل له شركاء فيما آتاهما۔ أمِس ہے مشربٕے گژھان۔ یہِ دپان، ییٚلہِ بہٕ فلٲنۍ جاے گوس، فلٲنۍ دیُتُم اولاد، فستٲنۍ دیُتُم اولاد، فلٲنۍ درگاہہِ پٮ۪ٹھ گوس، فلٲنۍ سُنٛد تٲویٖز لوگُم، فلٲنۍ سٕنٛز میٚژ مٔتھٕم، فلٲنۍ درگاہہِ پٮ۪ٹھ گوس، تتے گوم یتھ حاجتس روا۔ رب فرماوان، فلما آتاهما صالحا جعل له شركاء فيما آتاهما۔ 4 ؤرین، 5 ؤرین بنیوم نہٕ کِہیٖنۍ، پتہٕ ؤنِم شش فلٲنۍ جایہِ گژھنہٕ خٲطرٕ پنٕنۍ ہمساین، مےٚ تہِ اوسُے نہٕ بننٕے، بہٕ گوسُے فلٲنۍ جاے، مےٚ چھے فلٲنۍ جایہِ کندوٗرِ کٔرمٕژ، مےٚ چھے فلٲنۍ جایہِ دٔچھ گٔنٛڈمٕژ، مےٚ چھُے فلٲنۍ جایہِ تٲویٖز اوٚنمُت۔ رب فرماوان، جعل له شركاء فيما آتاهما۔ بہٕ گوٚژھکھ مہربان، مےٚ کوٚرمکھ اولاد عطا۔ مگر اکثرن چھُ پتہٕ مشربٕے گژھان، تِمن ییٚلہِ نعمت میلان، تِم دپان، یہِ میج مےٚ فلٲنۍ سٕنٛدِ ذٔریعہٕ، فستٲنۍ سٕنٛدِ ذٔریعہٕ، فستٲنۍ سٕنٛدِ ذٔریعہٕ۔ رب فرماوان، مگر واپس ونُکھ جواب، فتعالى الله عما يشركون۔ تُہۍ کوٗتاہ تہِ ؤنِو، مگر تُہنٛدِ وننہٕ نِش چھُ بُلند و بالا، پاک تہٕ منزہ ذاتِ پاکِ حضرت اللہ۔ اللہ نے کسی کو یہ نہیں اختیار دیا ہے کہ وہ کسی کو بیٹا دے، کسی کو بیٹی دے، کسی کو دونوں نعمتیں عطا فرمائے۔ یہ سب اللہ نے اپنے ہاں رکھا ہے، کسی کو کوئی اختیار نہیں دیا ہے، کوئی اولاد دینے والا نہیں ہے، کوئی آپ کو اس معاملے میں معاون و مددگار نہیں ہے۔ یہ سب اللہ کرنے والا ہے۔ اللہ فرماتا ہے، یہِ چھُسے بہٕ پروردگار، ثم خلقنا النطفة علقة، یہِ آبہٕ قطرٕ چھُے پروردگار خوٗن لتھڑِ منٛز تبدیل کران، فخلقنا العلقة مضغة، یہِ خوٗن لتھڑ چھُے پروردگار ماز لتھڑِ اندر کران تبدیل، فخلقنا المضغة عظاما۔ چٲنۍ موج چھِ کٲم آسان کران تہٕ رب فرماوان، بہٕ چھُس ماز لتھڑِ پتہٕ بدل شکل کران عطا، بہٕ چھُسس أڈجہِ بناوان۔ کیٛاہ چھُس بناوان؟ 360 بند چھی تھٲمٕتۍ، 360 جوڑٕ چھی تھٲمٕتۍ جسمس منٛز۔ کٔمۍ؟ ذاتِ پاکِ حضرت اللہ۔ کِتھ پٲٹھۍ چھُکھ أنٛگجہِ وٹان، کِتھ پٲٹھۍ چھُکھ کوٹھۍ وٹان، کِتھ پٲٹھۍ چھُکھ أچھ وٹان، کِتھ پٲٹھۍ چھُکھ ژٕ پنٕنۍ وُٹھ وٹان، یہِ سورُے کٲریٖگری چھے کٔمۍ سٕنٛز؟ ذاتِ پاکِ حضرت اللہ۔ کھول سورہ انعام، آیت نمبر 46، قل أرأيتم إن أخذ الله سمعكم۔ یِمن ون حض، دپُکھ، از چھِو تُہۍ بوزن وٲلۍ، اگر اللہ تعالیٰ اکھ پیچ کرِوٕ لوٗز تہٕ پتہٕ نیٖوٕ یہِ بوزنُک طاقت۔ رب دپان، اگر بہٕ بوزنُک طاقت نِمے، مِشیٖن ان تہٕ 90,000، 1.5 لچھس۔ دپان، نہ، مےٚ چھُ توتہِ شور گژھان کنس۔ کیٛاہ گژھان؟ بہٕ زانن سۄ بُڈٕ موج تہِ، أکِس جایہِ چھُس بہٕ گژھان، سۄ چھِ دپان، مولوی صٲب، مےٚ ون تہٕ، مےٚ کیٛازِ کنن ہمیشہِ شور آسان؟ مےٚ کیٛازِ کنن ہمیشہِ؟ رب دپان، یہِ کن چھُے وُنہِ صاف، بوزان چھُ کلیر آواز، گگر زامن تام چھُکھ پرزناوان۔ مگر بہٕ رب چھُس یہِ ونان، قل أرأيتم إن أخذ الله سمعكم۔ ونُکھ حض، دپُکھ، اگر یہِ بوزنُک طاقت بہٕ واپس نِمہو، وأبصاركم، بیٚیہِ نِمہو وٕچھنُک طاقت، وختم على قلوبكم، دلن تراوہو مہر تہٕ سونچنٕچ تہٕ سمجھنٕچ صلٲحیتٕے کرِوٕ سلب ذاتِ پاکِ حضرت اللہ۔ رب پتہٕ سوال کر، فرمان، من إله غير الله يأتيكم به۔ چھا کانٛہہ مےٚ بغٲر بیٚیہِ کانٛہہ معبوٗدا؟ یُس زٔڈِس بوزنایہِ، یُس أنِس وٕچھنایہِ، یُس أمِس پاگل انسانس بیٚیہِ انہِ ہوش و حواسس اندر۔ من إله غير الله يأتيكم به۔ کُس چھُ مےٚ بغٲر یُتھ ژےٚ یِم صلٲحیت بیٚیہِ واپس ہیٚکی دِتھ؟ انظر كيف نصرف الآيات ثم هم يصدفون۔ رب دپان، وٕچھ بہٕ کِتھ پٲٹھۍ چھُس یہِ کھول کھول کے یِم پننہِ آیات ژےٚ واضح کران، مگر ایک آپ ہیں کہ آپ منہ موڑتے ہو، آپ اللہ سے باغی بنتے ہو، آپ کو ان آیات بینات کا کوئی اثر نہیں پڑتا ہے۔ آپ اپنے آپ کو ان چیزوں میں بہت ہی زیادہ معصیت اور نافرمانی میں پیش کرتے ہیں۔ آپ کو نہ آنکھوں کا خیال رہتا ہے، نہ آپ کو ان کانوں کا خیال رہتا ہے، نہ آپ کو اس دل کا کوئی خیال رہتا ہے۔ اللہ فرماتا ہے، دۄہ چھُ یِنہٕ وول۔ بہٕ کیٛاہ کرے؟ إن السمع والبصر والفؤاد۔ سورہ بنی اسرائیل۔ إن السمع والبصر والفؤاد۔ ییٚتہِ ترٛوو مےٚ غیلہٕ، یپٲرۍ وٕچھکھ تپٲرۍ، یپٲرۍ بوزکھ تپٲرۍ۔ کنو منٛز نیٖرتنی دۄہس مایکروفون نٮ۪بر یا مت نیٖرتنی۔ مایِک چھے لٲگتھٕے آسان دٔچھنِس کنس، ہمیشہِ چھُکھ گٮ۪وُن بوزان، ریکارڈ بوزان، خاکہِ مغرب بوزان۔ ییٚتہِ ترٛوو مےٚ خیالہ، مگر دۄہ چھُ یِنہٕ وول، إن السمع والبصر والفؤاد۔ دۄہ چھُ یِنہٕ وول، کنن متعلق تہِ کری پرٛژھ گٲر پروردگار، چشمن متعلق تہِ کرِ پرٛژھ گٲر پروردگار، دلس متعلق تہِ کرِ پرٛژھ گٲر ذاتِ پاکہِ حضرت اللہ۔ كل أولئك كان عنه مسؤولا۔ یاد پاوُکھ جمعہ کِس موقعس پٮ۪ٹھ، برٛٮ۪سوارِ ہٕنٛدِس موقعس پٮ۪ٹھ، بٹوارِ ہٕنٛدِس موقعس پٮ۪ٹھ، اجتماعاتن اندر، دروسن اندر، خاص کر جمعہ کِس موقعس پٮ۪ٹھ، كل أولئك كان عنه مسؤولا۔ اے شیر باغس اندر جمعہ پرن والیا، اے پتہٕ 2 بجہِ، 3 بجہِ جمعہ بوزن والیا، 4 بجہِ جمعہ بوزن والیا، كل أولئك كان عنه مسؤولا۔ یِمن کنن متعلق، چشمن متعلق، دلس متعلق کری پرٛژھ گٲر پروردگار۔ دپی کیٛاہ اوسُکھ بوزان؟ دپی کیٛاہ اوسُکھ وٕچھان؟ مےٚ ونیاو مےٚ ییٚلہِ بوزکھ تیٚلہِ کیٛاہ بوزکھ؟ ابن ماجہ، ابو داؤد کہِ حوالہٕ، راوی عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ شکر گزٲری اگر کنن ہٕنٛز چھے کرٕنۍ، تیٚلہِ کیٛاہ چھے کرُن؟ نضر الله امرأ سمع منا شيئا۔ اگر کنو بنکھ سُہ فرمان بوزن وول یُس درامُت چھُ از زبانِ درفشانِ حضرت محمد رسول اللہ۔ اگر کنو بنکھ حدیث بوزن وول تہٕ تیٚلہِ دِتُے دُعا۔ دُعا دِنہٕ وول چھُے نہٕ مےٚ ہیوٗ طالبِ علم کینٛہہ، دُعا دِنہٕ وول چھُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم چھُے دُعا دِوان، ابن ماجہ، ابو داؤد کہِ حوالہٕ، ترمذی کہِ حوالہٕ، مسند احمد کہِ حوالہٕ، راوی چھُ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، فرمو رسول اکرم صلی اللہ علیہ وسلم، نضر الله امرأ، تر و تازہ تھٲیِن تٔمِس صاحبس پروردگار۔ دُعا وٕچھِو، خۄش کرم تھٲیِن تٔمِس پروردگار، ہمیشہِ تھٲیِنس رٕژرس اندر پروردگار۔ کٔمِس؟ سمع منا شيئا، ییٚمۍ اسہِ نِش بوٗز کانٛہہ حدیث، کانٛہہ فرمان، ییٚمۍ اسہِ نِش بوٗز کانٛہہ پیغام، فبلغه كما سمعه، بوٗزُن، لیوٚکھُن، یاد کوٚرُن، فبلغه كما سمعه۔ امہِ پتہٕ کوٚرُن امیُک تبلیغ، یِتھ پٲٹھۍ بوٗزُن، شیرباغس منٛز بوٗزُن یا بیٚیہِ کٲنٛسہِ نِش بوٗزُن، فبلغه كما سمعه، یِتھ پٲٹھۍ بوٗزُن تِتھ پٲٹھۍ کوٚرُن امیُک تبلیغ۔ گرس تہِ ووٚنُن، عیالس تہِ ووٚنُن، ہمسایس تہِ ووٚنُن، یارس دوستس تہِ ووٚنُن۔ کیازِ؟ فرب مبلغ أوعى من سامع۔ واریاہ بوزن وٲلۍ چھِ آسان بوزناون وٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ یاد تھاون وٲلۍ۔ کوٗتاہ حکیٖم پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ممکن چھُ مشتاق احمدس ہیٚکہِ نہٕ تیوٗتاہ یاد روٗزِتھ، یوٗتاہ جمعہس پٮ۪ٹھ یا بیٚیہِ کُنہِ اجتماعس منٛز بوزن وٲلِس یہِ حدیث یاد۔ فرب مبلغ أوعى من سامع۔ واریاہ بوزن وٲلۍ چھِ بوزناون وٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ یاد تھاون وٲلۍ۔ کنن ہٕنٛز کر شُکر گُزٲری، تیٚلہِ ہیٚکٮ۪کھ بٔچِتھ در دربارِ حضرت اللہ۔